أسألك عالم دينس كورك سوال دبوس مي حظ شكور مي حظ شو لاش روپي مي حظ شي كور نخوال تو يات يپر اس يوي لاش روپي حجس لگا يم سات لاش روپي اوس لگا ون بتا يم سات مثال ون كر حظ ب كوري خاندر كن بغا سا حجس تو شو عام انسان سن جواب چھ بڑ حظ مي شور نخوال اس لیے چھِ ضروٗرت یہِ تصویٖف ترٛاوٕنۍ یۄس أسۍ یَتھ زمانَس منٛز لَبان اِنسان سُنٛد یہِ وَنُن کہِ مےٚ چھِ گۄڈٕ شُرۍ نَکھٕ والٕنۍ یَتھ چھِ سٲری علماء کِرام رَد کَران کانٛہہ اِنسان بٔلکہِ تۄہہِ آسہِ بوٗزمُت کٲنٛسہِ عالمِ دیٖنَس کوٚرُکھ سوال دوٚپُس مےٚ حظ چھِ کوٗر مےٚ حظ چھُ لَچھ رۄپیہِ مےٚ حظ چھِ یہِ کوٗر نَکھٕ والٕنۍ تہٕ یَتھ یَپٲرۍ حظ چھُ یِہوٚے لَچھ رۄپیہِ حَجَس لَگان ییٚمہِ ساتہٕ لَچھ رۄپیہِ اوس لَگان ون بہٕ تمہِ ساتٕچ مِثال وۄنۍ کر حظ بہٕ کورِ خاندر کِنہٕ بہٕ گژھٕ ہا حجس تُہۍ وٕچھِو عام اِنسان سُنٛد جواب چھُ گۄڈٕ حظ چھُ مےٚ شُرۍ نَکھٕ والٕنۍ تُہۍ وٕچھِو کورِ ہِنٛدِس معاملس منٛز چھُ زیادے اِنسان آسان یَتھ أسۍ وَنو فِکِر منٛد تَوے ووٚن أمۍ شخصن اگر اسہِ پرٛژھن أسۍ سٲری دَپو نہ حظ حجس کۄس مجبوٗری چھِ یہِ حظ گٔے گۄڈٕ کوٗر نَکھٕ والٕنۍ مگر أمۍ عالمِ دیٖنن دوٚپ کہِ ژےٚ اِنسانَس پٮ۪ٹھ چھِ یہِ حج فرض اگر نہٕ ژٕ حج کَرکھ بیٚیہِ چھِ یہِ رُکنہِ دیٖن سُہ چھِ أسۍ سٲری زانان اگر نہٕ ژٕ حج کَرکھ ژٕ چھُکھ مُجرِم ژےٚ کوٚرُکھ اَتھ فرض ترک ژےٚ کوٚرُتھ گۄناہِ کبیٖرُک ارتقاب لَچھ رۄپیہِ کورِ خاندرَس لاگُن یہِ چھُنہٕ کُنہِ تہِ جایہِ شریعتن اَسہِ حُکُم دیُتمُت اس لیے ژٕ کِتھ پٲٹھۍ کَرکھ خرافاتن ہِنٛدِ خٲطرٕ دیٖنُک اکھ تھم ترکھ سُہ پالُن وۄنۍ وَنہِ کانٛہہ اِنسان ہَتھ حظ سماجس منٛز حظ ہُہ ہَتھ حظ معاملات حظ چھِ نوٚم سُہ چھِ سانٮ۪ن اَتھن ہٕنٛز کمٲے تِم چھِ کرتوٗت سٲنۍ یِمن اَندر أسۍ آز ہٮ۪نہٕ آے تِمن مُشکِلات تِمن منٛز دَبے تَوے چھِ أسۍ پَتہٕ یِمن جہالتن ہٕنٛز وَتن اَندر ہٮ۪نہٕ یِوان میانہِ وَننُک مطلب چھُ اگر أمِس یِہوے اکھ لَچھ چھُ أمِس شریعتن چھُ گۄڈے ووٚنمُت لٔڑکَس ؤلی مہ کَرُن نہ کہِ کورِ دوٚیِم چیٖز اگر وۄنۍ أمِس رٮ۪وٲجی طور کینٛہہ رٮ۪واجہِ خٲطرٕ مہ دَپو أسۍ تھاوو فرض تُلِتھ دیٖنُک تھم تُلِتھ